تَے مۄختہِ، کَتہِ چھُے وۄنۍ یہِ فرزند آل؟ کَتہِ چھُ یہِ معشوق رَج؟ وَلَے دَپہِ چھِ مےٚ أنی خۄش خبری روز خۄش، خٲلی اوسُے آز تام پھٹہٕ پُکار خاندر تہٕ خاندر۔ وَلہٕ آز أنی مےٚ خۄش خبری، تِمو کوٚرُکھ سِلیکٹ۔ وۄنۍ کر تَے کٲم، چایہِ کپا بناو تَے، تَتہِ نَے بوڑیوُس کینٛہہ کھٮ۪نسٕے۔ تَتے اوسُس سونٛچان تُہُنٛدُے عزت، تِم دَپن أمِس چھُنہٕ شاید تِمو ہومتُے کینٛہہ آز تام۔ وۄتھ کر ژےٚ آلو، أمِس ہے ہٮ۪مہٕ بہٕ أزکہِ پٮ۪ٹھ وۄنۍ ہٲٹھ کامہِ ہِنٛز۔ مُبارک، مُبارک، گۄڈٕ چھُے مُبارک رحمانو۔ تو تہِ چھا ژےٚ اوٚنُتھ آز آنکار، چانہِ دٔسۍ گٔے گۄڈٕنِکہِ لٹہِ کانٛہہ اصل کٲم۔ ہتو وۄنۍ چھُ سہل، وۄنۍ کرٕ بہٕ تٔمِس آلو، سُہ ہا تُلہِ وۄٹہٕ۔ اتہِ چھَنہٕ کامٮ۪ن ہٕنٛز کتھے، یہِ ژٕ وۄنۍ تٔمِس ونکھ سُہ ہا کرِ۔ تٔمِس ہے ؤری ووت ونان، تُہۍ کٔرِو مےٚ خاندر، پتہٕ گوٚو مےٚ تام سورُے کینٛہہ کرُن۔ وۄنۍ کرِ نہ، وۄنۍ تھایہِ اسہِ مِنت بٔڑ بٲژن دۄن۔ آ، کر ژٕ تٔمِس پھٹا پھٹ آلو۔ اکھتُے ووٚن أمۍ ساجا ڈارلِنگ میانہِ نصیحت زٕ ژور کٔرۍزٮ۪س۔ تِم گژھن پتہٕ مےٚ نتہٕ مٔشِتھ۔ اسی لیے ژٕ کر تٔمِس جلدی آلو، بہٕ ونہٕ تٔمِس تٔمۍ کیٛاہ کیٛاہ ووٚنُے کرُن۔ کرُس جلدی ژٕ آلو۔ کیٛاہ پاپو یژھانٕے چھُو؟ نو ژٕ چھُکھ مےٚ آز دڑا دڑ بُلاوناوان۔ یژھانٕے چھُو، ژٕ چھُکھ آز خۄش لگان۔ نو نتہٕ کیٛاہ گوٚبرٕ، خۄش گوٚژھ نہٕ آسُن تہٕ تیٚلہِ کیٛاہ؟ آزے چٲنۍ کتھ پکنٲوٕم برونٛٹھ، آزے ژٕ سِلیکٹ تہِ کوٚرہکھ۔ وۄنۍ کر أزکہِ پٮ۪ٹھ کٲم، کامٮ۪ن ہےٚ ہیٹھ۔ کٲم گژھِ ژےٚ نِش ترٛہرُن، نتہٕ ژٕ گوٚژھُکھ کامہِ نِش ترٛہرُن۔ وۄنۍ تارے ژےٚ بہٕ فِکرِ أزکہِ پٮ۪ٹھ گز کٔہۍ چھُ۔ ینہٕ أزکہِ پٮ۪ٹھ ونکھ بہٕ چھُس لۄکُٹ تہٕ بہٕ چھُس لۄکُٹ، بہٕ کرٕ ہو نہٕ ہُہ تہٕ بہٕ کرٕ ہو نہٕ یہِ۔ ہتو پاپو، نو وُنے خاندر تہِ کرنے، وُنے ژےٚ جوابٕے یوت نہٕ تہٕ ژےٚ لوگُتھ مےٚ ونُن، ہٲٹھ ہٮ۪مے تہٕ ہٲٹھ ہٮ۪مے۔ ہتو ژٕ کیٛاہ مےٚ مسلہٕ والکھٕ وۄنۍ أزکہِ پٮ۪ٹھ؟ ہاے کیٛاہ گوٚوس، ہاے کیٛاہ گوٚوس۔ اہنہٕ تیٚلہِ کیٛاہ؟ ژےٚ چھیا باسان زنان کرٕنۍ سہلٕے؟ اکہِ طرفہٕ ہیٚیہِ وۄنۍ زنان ہٲٹھۍ، بیٚیہِ طرفہٕ ہٮ۪مے ژےٚ بہٕ۔ سۄ لایی ترٛامہٕ بانہٕ، بہٕ لایے دیٖچہِ۔ سُہ لایی سموار، بہٕ لایے چونٛچہِ۔ ژےٚ گژھی فِکرِ ترُن، ژےٚ اوسُے صحیح پھٹہٕ پُکار خاندر تہٕ خاندر۔ ہُمۍ مۄختا بابی ووٚنُے اکھتُے، دوٚپنی وۄنۍ کٔرۍ زِ کینٛہہ۔ وۄنۍ یِتھ کٔنۍ بیٚہکھ تہٕ تیٚلہِ چھُے اتھ تہِ پتہٕ خطرے زافٕے۔ اسی لیے کر کٲم، وۄنۍ کر کینٛہہ۔ ہٮ۪کُن اتھ دٮ۪ماغس ہٮ۪کھ کٲم، دٮ۪ماغس ہٮ۪کھ کٲم۔ تو پاپو، نو مے لٔگۍ لیکچر أزکہِ پٮ۪ٹھے بس۔ وۄنۍ پھٹن ییٚتہِ کلہٕ۔ تو بہٕ چھُسا نتہٕ پانہٕ کم کینٛہہ؟ بہٕ چھُس نو سونٛچنٕے، مےٚ چھَنو عقل، بہٕ کرٕ ہا کینٛہہ تہٕ بہٕ کرے نہٕ کینٛہہ۔ مےٚ کیٛاہ گژھِ ٹھیٖک تہٕ مےٚ کیٛاہ گژھِ نہٕ ٹھیٖک؟ ہتو بہٕ ہا چھُس دۄہس راتس آسان سونٛچان۔ نیر وۄنۍ مہ لاگ ییٚتٮ۪ن زیادٕ کتھے۔ لاگ أزکہِ پٮ۪ٹھ کٲم کرٕنۍ غلبہٕ غلبہٕ۔ تُل ہوتٮ۪ن ہُہ درٛوت، ژٕ کر کٲم، ژٕ کھار کھٔسیٖلہٕ۔ نیر جلدی۔ تو پاپا، کینٛہہ نہ چھُ پرواے۔ نو، آز کٔمۍ ووٚنُے ژےٚ کھٔسیٖلٕے یوت؟ آز کھالن بہٕ زٔمیٖنٕے یوٗرۍ، سُہ ڈوٗرٕے، مہ ہےٚ ژٕ پریشٲنی۔ آزے ژےٚ بہٕ خۄش کوٚرتھس۔ وٕچھ تہٕ گوٚبُر میون کیٛاہ گٔے کتھ۔ نیر تیٚلہِ لگس، یِتھَے کٔنۍ روٗزِ وۄنۍ کٲم کران، یوٚتس تام زنان تہِ کرہوے۔ یِنہٕ پتہٕ زنان کٔرِتھ بدل مچلک لاگکھ ییٚتہِ تہٕ لایکھ کالہٕ صُبحن لڑٲے۔ تو نا پاپو، تہِ بنہِ۔ تو بہٕ چھُسا بدلن شُرٮ۪ن ہٕنٛدۍ پٲٹھۍ؟ بے پڑھا لکھا نیٚچوٗ چون چھُس۔ ہتو رحمانُن نیٚچوٗ وننس سۭتۍ کیٛاہ گوٚو؟ دُرٕ دون ہیوٗ۔ بہٕ ہا کرے کٲم، بہٕ ہا نیرے تیٚلہِ، اتھ چھُ پتہٕ ٹایم لگان اننس۔ ہاے میانہِ خدایا، وۄنۍ ترٛایہِ نہٕ مےٚ أزکہِ پٮ۪ٹھ یہِ مول کامہِ ورٲے کینٛہہ۔ ژکہِ کٔرٕن نہٕ وُنہِ سٹارٹنگ تہِ میانہِ خاندرٕچ۔ أمے بہٕ سۭتی کوٚڑُس کامہِ۔ کینٛہہ نتہٕ کینٛہہ چھُ اتھ ژھل ژھانڈُن۔ مےٚ باسان یپٲرۍ چھُ ہُہ رحمان میٖر۔ کیٛاہ ہو رحمانہِ نیٚچویا؟ ژٕ کیٛازِ چھے کرٛٮ۪کہٕ ژلان نیٖرِتھ؟ ہتو تۄہہِ چھو مےٚ گۄڈٕ مٲلۍ پٔتھرو دۄیو تسلیہ کٔرمٕژ۔ چون مول گوٚو سُے، سُہ لاڑیو مےٚ یَوٕ ٹھٔجوان منٛز گرٕ تام لاڑیوم، زن اوس ہاپُت لاران پتہٕ۔ بہٕ اوسُس دپان بہٕ گوٚژھُس نہٕ ییٚتی کُنہِ جایہِ سٹکُن۔ یہِ کیٛازِ چھُکھ اتھس تھپھ کٔرِتھ؟ اتھ کیٛاہ گوٚوُے، یژھانٕے چھُیو؟ اہن شبیٖر میٖرا، مےٚ آسہِ سا واقعہ پَے۔ اتو وٕنکٮ۪ن بچا تو مےٚ چھُ خوٗن وسان یتھ أنٛگجہِ۔ اتو اتٮ۪ن انتو بینڈیڈ وینڈیڈ مو چھُ یہِ چندس۔ ہتو یتھ مارتو۔ بیٚیہِ کرتو کٲم اکھ، مےٚ پٮ۪ٹھ کرتو اکھ احسان اکھ۔ ژٕ نِتن سٲنۍ سۄ گاو ژوٗرِ۔ ژےٚ چھے نا وۄنۍ سٲنۍ شرارتٕے آلریڈی۔ ژٕ کر کٲم، ژےٚ دِمے بہٕ کِتھ کٔنۍ چھے، ژےٚ دِمے بہٕ سورُے گایڈنس۔ ژےٚ کِتھ کٔنۍ چھے ژوٗر کرٕنۍ، ژےٚ کِتھ کٔنۍ چھے سٲنۍ گاو نِنۍ ژوٗرِ۔ ژٕ کر سۄے کٲم مےٚ باسان۔ مےٚ دوٚپ، ژےٚ چھِتھ حرف ژور پٔرمٕتۍ، ژےٚ آسی مغز اصل۔ مگر مےٚ ما چھِ پَے ژےٚ چھِ یِم سٹکیمٕتۍ۔ نو، ژٕ چھُکھ پننِسٕے گرس پھرن وول۔ ژٕ چھُکھ دپان میٲنسٕے گرس پھر، ژٕ نہِ مےٚ گاو ژوٗرِ۔ ہتو گوٚوُے کیٛاہ ہو ژےٚ اتھ لایق معشوقو؟ ہتو رحمانٕے اوس پننہِ وقتُک بادشاہ۔ سُہ نَے اوس اینچہِ مانان کینٛہہ۔ ہُہ کیٛاہ گوٚو، یہِ کیٛاہ گوٚو؟ تہٕ اتھ برعکس گوٚو تٔمۍ سُنٛد نیٚچوٗ۔ ژٕ چھُکھ اورَے کران گایِڈ، کِتھ کٔنۍ یِہُن سٲنۍ گاو ژوٗرِ تہٕ کِتھ کٔنۍ یِہُنٕے نہٕ۔